کتھ باتھ گروپ کٮ۪ن سارنٕے ممبرن میٲنۍ مایہِ بٔرٕژ سلام۔ السلام علیکم، آداب۔ ستیٖش وِمل سٕنٛز ژھۄپہِ سۭتۍ کتھ باتھ نٲوۍ ادیٖب سٕنٛز ڈایری پٮ۪ٹھ میون تجزیہ چھُ تُہنٛدِس خدمتس منٛز پیش۔ ستیٖش وِمل سٕنٛز ژھۄپہِ سۭتۍ کتھ باتھ نٲوۍ ادیٖب سٕنٛز ڈایری چھےٚ کٲشرِ زبٲنۍ اندر پننہِ قٕسمٕچ گۄڈنِچ تہٕ شاید وُنیُک تام اکٕے کِتاب، یتھ منٛز اکھ ادیٖب موجودٕ ادبی منظرنامس مُتعلق سران، سونچان تہٕ لیکھان چھُ۔ پننہِ دۄہ دِش لیکھن یِنہٕ واجنہِ ڈایری منٛز تِمن دۄہن ہٕنٛدۍ لیکھٕ ژارٕنۍ، یِمن منٛز ادب، تنقیٖد، زبان، ثقافت تہٕ باقٕے ادبی معاملن مُتعلق لیوٗکھمُت آسہِ، چھُ محنت طلب کار۔ ڈایری ہُنٛد باڈو چھُ 9 اگست 2008 پٮ۪ٹھٕ 9 مئی 2013 تام، یتھ منٛز صرف 21 دۄہن ہُنٛد لیوٗکھمُت ڈایری ہٕنٛدِس روٗپس منٛز قٲریَس پرنہٕ خٲطرٕ پیش چھُ آمُت کرنہٕ۔ ژھۄپہٕ سۭتۍ کتھ باتھ ڈایری ہٕنٛدۍ الگ الگ حصہٕ چھِنہٕ کُنہِ تخلیٖقی یا تنقیٖدی موضوع سۭتۍ شروٗع گژھان، بلکہِ صرف تٲریٖخ سۭتۍ، ییٚمہِ سۭتۍ یہِ کتھ چھِ ننان زِ ستیٖش وِمل چھُنہٕ کُنہِ ضٲبطہٕ بند نظامس تحت پننِس سونچس لاکم دِتھ لیکھان، بلکہِ چھُ آزاد فضاہس اندر تہِ لیکھان، یہِ ژرژان چھُ تہٕ یہِ کینژھا یادٕ ؤترِس منٛز یِوان چھُس۔ ڈایری ہٕنٛدۍ لیکھ چھِ ادب، زبان، ثقافت، ترجمہٕ، تنقیٖد، ادبی انجمن سٲزی تہٕ یِتھٮ۪ن ہِوٮ۪ن معاملن پٮ۪ٹھ غٲر جٲنِبدار تٲثُر تہٕ پنٕنۍ منہٕ پھانپھلٲوۍ وٮ۪ژار۔ لیکھن ہٕنٛز زبان چھِ سیوٚد تہٕ سادٕ، عام فہم زبان۔ لِکھٲرۍ چھُ ابلاغُک عنصر مدِ نظر تھوومُت تہٕ پزِ تہِ تھاوُن، تِکیازِ یہِ کینژھا لِکھٲرۍ لیکھِ تہِ گژھِ کٲنٛسہِ فِکرِ تہِ ترُن۔ تجزیٲتی، تنقیٖدی تہٕ تحقیٖقی نثر گژھِ ابہامہٕ ورٲے آسُن، تیٚلہِ چھُ تمیُک مقصد پوٗرٕ گژھان۔ ستیٖش وِمل چھُ ادبس مُتعلق پنٕنۍ تاثرات بیان کران 18 جنوری 2013 کِس حصس منٛز لیکھان، کوٹ، صحت مند ادب چھُ پاک تہٕ صاف قدرن ہُنٛد ترجمان، یُس سارنٕے سِکہٕ بند نظریَن ہٕنٛدِ قٲدٕ آزاد آسہِ۔ عٲلمیتُک ادب چھُنہٕ کُنہِ خاص نظریہُک پانہٕ پابند، بلکہِ چھُ یہِ حُسنِ نظر تہٕ آفٲقیتُک ادب۔ سُہ حُسن نظرِ یتھ نہٕ کانٛہہ تعصُبٕچ یا خانہٕ بٹایہِ ہٕنٛز عٲنکھ لٲگِتھ چھِ آسان۔ اتھ نظرِ منٛز چھُ تیوٗت بِتُر زِ تخلیٖقیتُک پوٗرٕ وجوٗد چھُ دیٖدمان روزان۔ عالمیت کہِ ادبہٕ خٲطرٕ چھُ پرٛٮ۪تھ کانٛہہ سۄ سونچن تراے قٲبلِ قبوٗل، ییٚمہِ سۭتۍ اظہار کٮ۪ن نوٮ۪ن امکانن ہٕنٛز بشارت میلان آسہِ۔ عالمیتُک ادب چھُنہٕ کُنہِ تہِ سوٚتھرِ درجہٕ بندی مانان۔ یِتھَے کٔنۍ چھُ برونٛہہ پَہَن لیکھان، ییٚمہِ ساتہٕ اَکہِ طرفہٕ سانہِ زبٲنۍ ادبی ڈٮ۪کہٕ بجر باگہِ آمُت چھُ، تٔتی چھُ کٲشرُک ادبی منظرنامہٕ واریاہو دٔہلیو پٮ۪ٹھٕ ژۄیہِ بٲزٮ۪ن تہٕ کم پایہِ مسلہِ ہژن ہُنٛد شِکار سپُدمُت۔ اَکہِ طرفہٕ چھُ ادبی ژھۄژرس تہٕ کھۄکھریارس دستار گنڈنہٕ یِوان تہٕ دوٚیمہِ طرفہٕ چھُ دٔلیٖلو روٚس دعوہن تہٕ ادبی فتوہن ہُنٛد بازار گرم۔ ادبی درالژ ہٕنٛدِس اتھ غٲر صحت مند رُجحانس منٛز چھِ واریاہ نوجوان تہٕ کینٛہہ بُزرگ ادیٖب تہِ آورنہٕ آمٕتۍ۔ قومی تہٕ عالمی سوٚتھرِس پٮ۪ٹھ ییٚمہِ ساتہٕ ادیٖب نوٮ۪ن فکری موضوعن تہٕ سرتازٕ نہجن ورتاوس منٛز اننس منٛز آوٕرۍ چھِ، أسۍ خبر کیازِ چھِ یِمو منفی رُجحانو روٹہٕ کٔرمٕتۍ۔ مسلہِ ہژن ہٕنٛزن بیساکھٮ۪ن پٮ۪ٹھ چھنہٕ کانٛہہ ادبی تحریٖک زیادٕ کالس دران۔ وق تہِ چھُ زٲلۍ ہارِ گژھان تہٕ سٲنۍ ادبی صلٲحیت تہِ۔ وقتی نفع پرٛاونٕچہِ بُلہوسی دوران چھُ پانس نۄقصان ٲستھٕے کتھا، زبٲنۍ تہِ چھُ بوٚڑ دُلت یِوان۔ اسہِ یِم مثبت پہلو زٲنِتھ مٲنِتھ کھٔٹمٕتۍ چھِ، تِم پزن اسہِ ؤلۍ ؤلۍ برونٛہہ کُن انٕنۍ، دٮ۪وٕ سٲنِس ادبی ماحولس لۄژرٕکہِ سایہِ تلہٕ خلٲصی میلہِ۔ ان کوٹ۔ یِتھَے کٔنۍ چھُ 24 مئی 2010 کِس حصس منٛز تنقیٖد تہٕ نقادس مُتعلق یِتھ کٔنۍ رقم طراز۔ اکھ معتبر نقاد چھُ کینٛژن مخصوٗص اصوٗلن تہٕ کہوٕچن ہٕنٛزِ بُنیٲز پٮ۪ٹھ کُنہِ تخلیٖقہِ ہُنٛد جٲیزٕ ہٮ۪وان تہٕ کُنہِ نتیٖجس واتان۔ یِم اصوٗل تہٕ کہوٕچہِ چھےٚ تٔمِس پننہِ آسان، لہذا بدلاوِ سُہ کٲنٛسہِ مخصوٗص ادیٖبس خٲطرٕ یِم اصوٗل تہٕ کہوٕچہِ، یہِ وۄمید کرٕنۍ گٔیہِ نقادس سۭتۍ بے انصٲفی۔ یِتھَے کٔنۍ چھُ برٛونٛہہ پَہَن لیکھان، بہتر تخلیٖق چھےٚ عموٗماً اَکہِ کھۄتہٕ زیادٕ پہلوٗدار تہٕ معنہِ سٲو آسان۔ اَتھ منٛز چھِ تجرُبہٕ تہہ در تہہ آسان، یِم استعارٲتی ڈٮ۪کہٕ بجرِ کِنۍ آسوٗدٕ آسان چھِ۔ یِژھٕ ادبی تخلیٖقہِ ہُنٛد پوٗرٕ بِتُر بدِ کڑنٕچ صلٲحیت چھےٚ تجزیہ کار یا نقاد سٕنٛدِس واتہٕ نیارس پٮ۪ٹھ دٔرِتھ آسان۔ توے چھِ ضروٗرت امہِ کتھِ ہٕنٛز آسان زِ نقادس آسن سٲری پرکھن وٲلۍ اوزار کھہرنہِ دار۔ یِتھَے کٔنۍ چھِ ستیٖش وِمل صٲب، 30 مارٕچ 2013 کِس حصس منٛز ترجمس مُتعلق لیکھان یِتھ کٲٹھۍ۔ اَکہِ وۄپر زبٲنۍ ہٕنٛز باوٕ دِگٕنۍ تہذیٖب تہٕ بامعنی مکالمہٕ پننہِ زبٲنۍ منٛز پھِرٕنۍ یا پننہِ زبٲنۍ پٮ۪ٹھ وۄپر زبٲنۍ منٛز ترجمہٕ کرنہٕ چھُ ترجمہٕ کار اکھ سُہ کٔدٕل تعمیٖر کران، ییٚمہِ پٮ۪ٹھ سفر کٔرِتھ أسۍ واریاہ لسٲنی، تہذیٖبی، فکری، روحٲنی تہٕ ادبی کھیہِ پُرنس منٛز کامیٲبی لبان چھِ۔ أتی چھُ سوال وۄتھان زِ امہِ عملہِ ہُنٛد نتیٖجہٕ پتہٕ چھا ترجمہٕ کارس باپتھ کانٛہہ جاے روزان؟ ادیٖبس تہٕ قٲریَس منٛزباگ چھا سُہ کُنہِ جایہِ آسان؟ آ، آسان چھُ۔ کۄلہِ ہٕنٛدِ اَکہِ بَٹھِ پٮ۪ٹھٕ بیٚیِس بٔٹھِس تانۍ تارنہٕ آمتہِ کٔدلُک بار تُلن وول سُہ درآب ٹھوٚٹھ، یُس نہٕ برجوش ندِ منٛز لبنَے یِوان چھُ، چھُ سُہ ترجمہٕ کار، ییٚمہِ سٕنٛدٮ۪ن پھیٚکٮ۪ن پٮ۪ٹھ رٲبطُک کٔدٕل دٔرِتھ چھُ۔ سُہ چھُ درآب دیٖدو کھٔٹِتھٕے شوٗبان۔ سُہ گژھِ نہٕ بوزنہٕ تہِ یُن۔ تیٚلہِ باسہِ پرن وٲلِس زِ بہٕ چھُس موٗلہٕ تخلیٖقٕے پران تہٕ تَمے انمانہٕ تُلہِ سُہ پرنس حظ۔ یِتھَے کٔنۍ چھُ ستیٖش وِمل ادبی انجمن سٲزی مُتعلق 30 نومبر 2009 کِس حصس منٛز یِتھ کٔنۍ لیکھان۔ پوٚز، کُنہِ اجتمٲعی مقصدٕ باپتھ ییٚلہِ أسۍ انجمنن ہُنٛد قیام عملہِ منٛز انان چھِ، اسہِ چھےٚ سیاست کارن ہٕنٛدِ کھۄتہٕ بدتر حالت گژھان۔ اکہِ بے زُو وجوٗدس یِتھے تہٕ تنظیٖمہِ ہٕنٛدِس کُنہِ عہدس پٮ۪ٹھ بِہتٕے خبر کیازِ چھُ اسہِ زن تہِ کارٹوٗن چینلہِ ہُنٛد کانٛہہ سپر پاور ؤژھٕ پرٛنٛگ اتھِ یِوان تہٕ أسۍ چھِ خیٲلی آسمانس منٛز وٕڑو کرنہِ لگان تہٕ مصلحت چہِ عٲنکہِ لٲگِتھ پرٛٮ۪تھ کینٛہہ وٕچھان تہٕ ورتاوان۔ أتی چھُ اسہِ انجمن سٲزی ہٕنٛزِ لگہٲری پٮ۪ٹھ یقیٖن وۄتھان۔ یی ووت اسہِ واریاہ دٔہلۍ وٕچھان۔ أسۍ چھِ انجمن سٲزی ہٕنٛدِ برکتہٕ دٔستیاب سٹیجن پٮ۪ٹھ اعلان کران زِ کٲشِر زبان چھنہٕ عالمہٕ چٮ۪ن بجن زبانن مقابلہٕ کُنہِ تہِ رنگہٕ کم پایہِ۔ پوٚز، اسہِ منٛز چھُنہٕ کانٛہہ اکھاہ تہِ اتھ زبٲنۍ موجوٗدٕ علمی تہٕ ساینسی تقاضن سۭتۍ ہم آہنگ کرنہٕ خٲطرٕ اکھ ژیوٗہ تہِ خرچاوان۔ خبر کیازِ چھُ سانٮ۪ن انجمن سازن أتھۍ کتھِ پٮ۪ٹھ یقیٖن زِ شٲعری تہٕ نیٖم خام سانچہِ بند مضموٗنو سۭتۍ ہیٚکہِ یہِ زبان زِندٕ روٗزِتھ تہٕ پگاہ تام پوٗشِتھ۔ سنسکرت زبان یۄسہٕ ونان گٔیہِ، خۄدا بچٲوِن سانہِ زبٲنۍ تمہِ وکانہٕ نِش۔ پوٚز، سانٮ۪ن انجمن سازن تہِ چھُ سُے برٛم یُس 600 ؤری برٛونٛہہ سنسکرت عٲلمن اوس۔ سانہِ انجمن چھےٚ تشہیٖرچہِ کامیاب مثالہٕ۔ پوٚز، عملی سوٚتھرِس پٮ۪ٹھ ہیٚکہِ نہٕ أسۍ بہتر ادب پٲدٕ کرنہٕ باپتھ کانٛہہ تحریٖک پٲدٕ کٔرِتھ، حتیٰ کہِ زیٖر ہیٚچ نہٕ دِتھ۔ یہِ تہِ کینٛہہ سپُد، تہِ سپُد انفرٲدی سوٚتھرِس پٮ۪ٹھٕے۔ گانگلہِ تہٕ تحریٖکہِ درمیان چھِ آسمان زٔمیٖن فرق۔ یا سونٛچن سٲنۍ انجمن ساز نوِ سرٕ پننہِ لگہٲری مُتعلق تہٕ کرن اکھ تعمیٖری رول ادا، یُتھ زن زبان تہٕ ادب موجوٗدٕ تقاضو مُطابق واش کڑِ، نتہٕ مت کٔرتن گانگل۔ غرض، ستیش وِمل چھُ زبان، ادب تہٕ اتھ سۭتۍ وابستہٕ پرٛٮ۪تھ کُنہِ اہم معاملس مُتعلق لیکھان، نہ صرف پنٕنۍ زانکٲری قٲریَس سۭتۍ بٲگراوان، بلکہِ چھُ پننہِ دِل موہوٕنہِ تہٕ ذہن آوُروٕنہِ اسلوٗبہٕ قٲریَس تہِ یِمن معاملن پٮ۪ٹھ زۄنس زِتنہِ تُلان۔ کتھ چھےٚ دٔلیٖلہٕ وننٕکۍ آیہِ شروٗع سپدان تہٕ ٲخرس کُنہِ مقصدس وٲتِتھ تتھ پٮ۪ٹھ نہ صرف قٲیِل کرناونہٕ کہِ ولہٕ ختم گژھان، بلکہِ چھُ قٲریَس سوالن ہٕنٛدِس اَژھیٚنہِ زولانہٕ منٛزٕ آزاد کران تہٕ تس چھُ ادراکُک ول بدس یِوان، یُتھ سُہ پانہٕ تہِ یِمن معاملن پٮ۪ٹھ سٔرِتھ سوٗنٛچِتھ ہیٚکہِ۔ ستیش وِمل سٕنٛز ڈایری اندر کُلہُم ادبی تہٕ ثقافتی معاملن سۭتۍ واتنیار چھُ اُہُنٛد تخلیٖقی بِتُر تہٕ تحقیٖقی ول ثٲبِت کرنس سۭتۍ سۭتۍ اُہُنٛد غٲر جٲنِبدار، بہادُرانہٕ تہٕ اجتمٲعی شعوٗرس سۭتۍ وابستہٕ ذِمہٕ دٲری ہُنٛد اظہار تہِ برٛونٛہہ کُن انان۔ یہِ کتھ وننس منٛز چھُنہٕ کانٛہہ مُبٲلغہٕ زِ ستیٖش وِمل سٕنٛز ڈایری چھےٚ کٲشرِس ادبس منٛز نوجوان تہٕ نوٮ۪ن لِکھارٮ۪ن باپتھ وتھ ہاونٕچ تہٕ وتھ شیرنٕچ کٲم دِوان۔ امہِ علاوٕ چھِ یہِ ڈٲری کٲشرِس ادبی منظرنامس مُتعلق کھُلہٕ ڈُلہٕ بحث کران کران أکِس لِکھٲرِس پنٕنۍ وتھ مُقرر کرنہٕ علاوٕ تس سۭتۍ وابستہٕ ذِمہٕ دٲری ہُنٛد احساس تہِ پٲدٕ کران۔ یُتُے یوت نہٕ، اتھ ڈایری اندر چھُ ادب، زبان تہٕ کلچر رٕژھراونہٕ کہِ اجتمٲعی ذِمہٕ دٲری ہُنٛد احساس تہِ وۄتلاونہٕ آمُت۔ ادبی تنظیٖمن ہٕنٛدِس کامہِ کارس مُتعلق تنقیٖدی سام ہٮ۪تھ تِمن چھرا ہاو باو کِس ویوہارس لور نہ روٗزِتھ پٔزۍ تہٕ پزنہٕ پٲٹھۍ ادب، زبان تہٕ ثقافت خٲطرٕ کٲم کرنُک مشورٕ دِنہٕ آمُت۔ شُکریہ۔